اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ آج کا میرا کلاس جماعت ششم کے لیے اردو اور میرا عنوان ہے ایثار کا جذبہ۔ بچو، جیسے کہ آپ جانتے ہیں کہ ہم نے کچھ دنوں سے مسلسل یہی پڑھا ہے، یہی لیسن پڑھا ہے، یہی سبق پڑھا ہے۔ آپ جانتے ہیں کہ ایثار کا معنی ہے قربانی اور جذبہ ہے ولولہ، جوش۔ یہاں پہ ان تینوں کرداروں کی کہانی چل رہی ہے۔ اس میں ایک عدنان، دوسری اس کی بیوی شیبا اور تیسرا گود لیا ہوا بچہ زین۔ ہم نے پہلے یہاں تک پڑھا ہے، آج ہم یہاں سے آگے پڑھنے کی کوشش کریں گے۔ آپ غور سے سننا۔ پہلے میں یہ آپ کے سامنے پڑھوں گا۔ شیبا کے دونوں بیٹے آوارہ ہی نہیں، مغرور اور بددماغ بھی تھے۔ جب تعلیم میں ان کا جی نہ لگا تو باپ نے انہیں اپنے کاروبار میں لگانے کی کوشش کی، مگر ایسی بے لگام طبیعتیں رکھنے والے بھلا بیوپاری میں کیوں کر سرخرو ہوتے؟ وہاں تو پتہ مارے بغیر کچھ حاصل نہیں ہوتا، اور یہ وہ کام تھا جو ان کے بس سے باہر تھا۔ عدنان میں اب اتنی ہمت نہ تھی کہ تن تنہا سارا کام چلا لیتا۔ حصے داروں نے بھی جب اس کی یہ حالت دیکھی تو آہستہ آہستہ سب کچھ اپنے قبضے میں کرنے میں مصروف ہو گئے۔ نتیجہ یہ ہوا کہ کچھ مدت بعد ہی اس کا دیوالہ پٹ گیا۔ کہتے ہیں، مصیبت کبھی تنہا نہیں آتی۔ دولت کیا گئی، صحت نے بھی جواب دیا۔ بیماری نے اس طرح آن دبوچا کہ دیکھتے ہی دیکھتے عدنان کا وجود محض ایک سایہ بن کر رہ گیا۔ ڈاکٹروں نے معائنہ کرنے کے بعد اس کے دونوں گردے ناکارہ ہونے کا اعلان کر دیا۔ اب اس کے زندہ ہونے کی واحد امید یہ تھی کہ اس کا کم سے کم ایک گردہ تبدیل کر دیا جائے۔ یہ واقعہ 5-10 برس پہلے پیش آیا ہوتا تو کسی بھی قیمت پر گردہ حاصل کیا جا سکتا تھا۔ اب تو دو وقت کی روٹی بھی میسر نہ تھی۔ گردے کی قیمت کہاں سے ادا ہوتی؟ آوارہ بیٹے تو باپ کو کنگال پا کر پہلے ہی نہ جانے کدھر نکل چکے تھے۔ ایک شیبا تھی جو اپنی غلطیوں کا کفارہ ادا کرنے کے لیے اس کا ساتھ دیے جا رہی تھی۔ اپنے اپنے جگہ پر دونوں کو یہ خیال اب رہ رہ کر پریشان کر رہا تھا کہ انہیں زین سے کی گئی ناانصافی کی سزا مل رہی ہے، لیکن اب پچھتانے سے کیا فائدہ تھا؟ زین جب گھر سے نکلا تو اس سے یہ معلوم نہ تھا کہ کدھر جانا ہے۔ اس نے قدم کیا بڑھائے کہ اس کا راستہ خود ہی اسے منزل کی طرف کھینچتا گیا۔ وہ اپنے شہر سے بہت دور جا کر ایک فیکٹری میں ملازم ہو گیا اور اپنی انتھک محنت کے ذریعے ترقی کرتا ہوا 10 برس کے اندر ہی فیکٹریوں کے ایک طویل سلسلے کا جنرل منیجر بن گیا۔ وہ اب ایک رئیس گھرانے کا داماد بھی تھا۔ بچو، آج یہاں تک۔ عدنان کے یہ جو اپنے دو بیٹے ہیں، وہ یعنی مغرور، آوارہ ہی نہیں بلکہ مغرور، گھمنڈ تھے، بد دماغ تھے۔ یِم ہسا ٲسۍ آوارٕ، بد دماغ۔ یِمن ہسا اوس نہٕ پرنَس سۭتۍ کانٛہہ دلچسپی، پرنَس سۭتۍ۔ وۄنۍ سا تُجے أمۍ مٲلۍ لگایِن پنٛنِس کاربارَس منٛز، کَرے تِم کوٗشِش یہِ پنٛنِس کار، مگر یِتھۍ غلط ذہن تھاوَن وٲلۍ کیٛاہ چلاوہن کاربار، کیٛاہ کَرہن باپٲرۍ، تَتہِ کَتہِ ہٮ۪کہٕ ہن تِم یہِ کامیاب گٔژھِتھ تِمَے؟ بلکہِ تَتہِ کیٛاہ گوٚو تِمَن حٲصِل؟ تِمَن ہسا گوٚو نہٕ محنتہٕ بغٲر کِہیٖنۍ حٲصِل۔ یہِ ہسا اوس، یہِ کٲم ہسا ٲس یِہِنٛدِ بَس نٮ۪بر، یِہِنٛدِ من نٮ۪بر۔ عدنان یُس ہسا مطلب یوٗت مطلب دولتہٕ وول اوس، وۄنۍ ہسا چھِنہٕ تٔمِس منٛز ہٮ۪متھ روٗزمٕژ کینٛہہ۔ سُہ ہسا چھُ اکیلا گوٚمُت، سٲرٕے اکیلا چھِ تٔمِس سٲرٕے کٲم پٮ۪وان چلاوٕنۍ۔ حِصہٕ دارو ییٚلہِ ہسا أمۍ سٕنٛز یہِ حالات وٕچھِکھ، تِم ہسا لٔگۍ وارٕ وارٕ پَنُن یہِ قبضہٕ کرنہِ، پَنُن قبضہٕ کرنہِ اَتھ کاربارَس پٮ۪ٹھ۔ نتیٖجہٕ گوٚو یہِ کہِ کینٛہہ مُدتہٕ پَتہٕ ہسا گوٚو عدنان واریاہ غریٖب، یعنی أمِس ہسا آیہِ مُفلِسی، أمۍ سُنٛد دیوالہٕ ہسا درٛاو۔ یہِ ہسا کنگال ہسا گوٚو یہِ۔ وَنان ہسا کہِ مُصیٖبت نہ سا چھُنہٕ زانٛہہ اکیلا یِوان۔ دولت تہِ گٔے، صحت تہِ ہسا کوٚر أمِس جواب۔ یہِ ہسا گوٚو بٮ۪مار، بٮ۪مارِ ہسا وول یہِ۔ أمۍ سُنٛد وجوٗد ہسا اوس بس یُتُے یوت، عدنان سُنٛد وجوٗد ہسا اوس یُتُے یوت کہِ یہِ ہسا اوس اکھ سایہ اکھ، اکھ یہِ لاشہ اکھ، زِندٕ لاشہ اکھ کھڑا۔ تہٕ ڈاکٹرن ہُنٛد معاینہٕ پتہٕ ہسا گوٚو یی ثٲبِت کہِ أمِس ہسا چھِ بکوٹ خراب، یہِ چھِنہٕ کٲم کران کینٛہہ، أمِس ہسا چھِ یہِ بکوچہِ ہُنٛد، اگر أمِس زِندٕ روزُن چھُ تہٕ أمِس ہسا چھِ بکوٹ چینج کَرٕنۍ، أمِس چھِ بکوٹ دِنۍ۔ اگر ہسا یہِ واقعہ آسہِ ہے گوٚمُت، یَپٲرۍ کِنۍ ٲس نہٕ أمِس صوٗرت کِہیٖنۍ، یہِ کیٛاہ ہیٚکہِ ہے یہِ بکوٹ مٔلۍ ہٮ۪تھ؟ اگر ہسا یہِ واقعہ آسہِ ہے گوٚمُت 5-10 ؤری برونٛٹھ، تہٕ یہِ نسا اوس نہٕ کانٛہہ معاملَے، کیٛازِکہِ تَمہِ ساتہٕ ہسا ٲس أمِس نِش دولت وولت وغیرہ ہُہ یہِ۔ مگر وٕنکیٚنَس ہسا چھِ أمۍ سٕنٛز یہِ حالت کہِ أمِس نسا چھِنہٕ دۄن وقتَن ہٕنٛز ژوٚٹ تہِ نہٕ میلان کِہیٖنۍ۔ یہِ تہِ ہسا چھِ گٔمٕژ مُشکِل، یہِ ژوٚٹ أمِس دۄن وقتَن ہٕنٛز بَنٕنۍ۔ تہٕ بَکوَچہِ ہُنٛد قۭمَتھ ہیٚکہِ نہٕ یہِ اَداہٕے کٔرِتھ، یہِ کَتہِ ہیٚکہِ تیوٗت۔ تہٕ یِم ہسا یِم بد دِماغ، یِم آوارٕ لٔڑکہٕ زٕ ٲسۍ أمِس پَنٕنۍ لٔڑکہٕ زٕ، یِم ہسا ییٚلہِ ہسا وٕچھُکھ یہِ غریٖب گژھان، ییٚلہِ وٕچھُکھ یہِ پَتھر پٮ۪وان، تہٕ یہِ چھِنہٕ خۄداے زانان تِم کوٚت ؤتھۍ تہٕ ژٔلۍ۔ تہٕ وۄنۍ ہسا ٲس أمِس اَکٕے سُہ شیبا، یُس أمِس ساتھ دِوان ٲس، سۄ ہسا ٲس پنٛنہِ غلطی ہُنٛد لگان ادا کران، غلطی ہُنٛد لگان ادا کران، تہٕ أمِس اوس ساتھ دِوان۔ پنٛنہِ جایہِ اوسُکھ یہِ خیال دۄنوَے یِوان کہِ أسۍ ہسا چھِ پریشان، ہُہ یہِ، یہِ ہسا چھِ اَسہِ یہِ کہِ یُس ہسا اَسہِ زینَس سۭتۍ یہِ نااِنصٲفی کٔر، اَسہِ ہسا چھِ تَمہِ کُے سزا میلان۔ لیکِن وٕنکیٚنَس نسا اوس نہٕ پَشتاونہٕ بغٲر نسا اوس نہٕ کانٛہہ فٲیدَے۔ تہٕ زین یُس گَرِ درٛاو، ییٚمِس نہٕ کانٛہہ ٹھِکانَے اوس، ییٚمِس نہٕ پَتہَے اوس، یُس گَرِ درٛاو، تٔمِس اوس نہٕ پَتہَے بہٕ کوٚت گژھٕ، بہٕ کوٚت واتہٕ، تہٕ أمۍ سٕنٛدۍ قدم کیٛاہ کوکُن پٔکۍ، تہٕ أمۍ سُنٛد وَتھ یُس درٛاے، یہِ ہسا واتنوو أمۍ پانَے منزلَس کُن، أمِس ہسا لوٚم پانَے أمۍ منزلَس کُن، پایہِ تکمیٖلَس کُن۔ تہٕ یہِ ہسا گوٚو شہر دوٗر، شہر نِش دوٗر أکِس فیکٹری منٛز لوٚگ مُلازمت کرنہِ۔ تہٕ أمۍ سٕنٛز واریاہ محنتہٕ پَتہٕ ہسا گوٚو کہِ أمۍ ہسا کٔر ترقی۔ 10 ؤرِین اَندَر اَندَر ہسا بَنیو یہِ یِمَن فیکٹرین ہُنٛد یہِ جنرل منیجر۔ تہٕ وۄنۍ ہسا بَنیو یہِ یورٕ بیٚکہِ اَکہِ أمیٖر گَرُک داماد تہِ، یعنی زامتُر تہِ بَنیو۔ تہٕ آج کے لیے اتنا ہی، آئندہ اور بھی جاننے کے لیے کوشش کریں گے۔ تب تک کے لیے خدا حافظ۔